باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، یُس اَسہِ سبق چھُ، ییٚمیُک عنوان چھُ شاعرِ کشمیر مہجوٗر، اَمِکۍ ژور سوال لیکھۍ اَسہِ۔ آز چھُ اَسہِ سوال نمبر 5، 6، یُس مےٚ بورڈَس پٮ۪ٹھ تھوٚو لیکھِتھ، اور یہِ پَرٕ تہِ بہٕ، یہِ سَمجھاو بہٕ تۄہہِ۔ اور اَمہِ پَتہٕ کٔرِو تُہۍ کٲم، تُہۍ تھٲیِو پَنٕنۍ کاپی، پَنُن نوٹ بُک پانَس برٛونٛہہ کَنہِ، پَتہٕ لیکھِو مےٚ جواب، پَتہٕ لیکھِو سوالَن ہُنٛد جواب، تُہۍ تہِ لیکھِو گَرِ، اور پَتہٕ کٔرِو یاد تہِ، پَتہٕ کٔرِو اَمِچ مَشق تہِ۔ سوال نمبر 5 چھُ، مہجور نے شعر گوئی کا باقاعدہ آغاز کب کیا؟ مہجوٗرن شعر گویی کٔر، شعر و شاعری کٔر، اَمیُک باقٲعدٕ آغاز، یعنی اصلی آغاز کر کوٚر أمۍ؟ جواب چھُ، مہجور نے شعر گوئی کا باقاعدہ آغاز پنجاب کے سفر کے دوران 1905 عیسوی میں کیا۔ مہجوٗرن کٔر یُس زَن شعر گویی تٔمۍ کٔر، شٲعری ہُنٛد آغاز کوٚر، سُہ کوٚر تٔمۍ پنجاب کِس، ییٚلہِ سُہ پنجاب کِس سفرس دوران درٛاو، أتھۍ 1905 عیسویَس منٛز کوٚر تٔمۍ۔ سوال نمبر 6، پٹواری بننے کے بعد مہجور کہاں کہاں رہے؟ ییٚلہِ پٹوٲرۍ بنیٛاو مہجوٗر، تہٕ أمِس سٕنٛز ڈیوٹی کپٲرۍ کپٲرۍ ٲس، أمۍ کپٲرۍ دِژ ڈیوٹی؟ جواب چھُ اَتھ، پٹواری بننے کے بعد، ییٚلہِ سُہ پٹوٲرۍ بنیٛاو، مہجور آری گام، آری گام روٗد سُہ، حاجن، کرگِل، لداخ، سورس یار اور ہندوارہ میں رہے۔ حاجنہٕ تہِ، کرگِل تہِ، لداخ تہِ دِژ أمۍ ڈیوٹی، سورس یار تہِ اور ہندوٲرِس منٛز تہِ دِژ أمۍ ڈیوٹی۔ اور یِم چھِ یِم سوال زِ یہِ تۄہہِ مےٚ برونٛٹھے ووٚن، اور یہِ کٔرِو پننہِ کاپین پٮ۪ٹھ نوٹ۔ أزِکۍ سوال وٲتۍ اختتام، انشاءاللہ سوال نمبر 7 تہٕ باقٕے یِم سوال نمبر 7 پٮ۪ٹھ کٔژ سوال ہٮ۪کو أسۍ پگاہ تہِ لیکھِتھ، اور سُہ کَرو أسۍ تَمی وقتہٕ۔ آز گوٚو سبق یوٗتُے۔ شُکریہ۔